Assalamu alaikum wa rahmatullahi wa barakatuh. ودان پریشان کیاز کی پتم لیڈرشپ چھ سری پتم لیڈر ہمدر چھدی اچھا چھ تو دورات شان بشان س یپر تہندا قدم تپو چھ سون جان حاضر انشاءاللہ سائن کانشن سین سری نوجوان سائن ماج بین کور بودن ایوان یہ بو شان چھس وگین تو ماجر نے یم تہ ہڑ جلس م چھ پن سائن کان آمت گپل کرنے اور تم چیز بخاری صبح سوری پہ بہ کر تقریر کنوہ شیت پانچ ست تائیں لگ مت اور پانچ ستس میں یم سات ایکارڈ سپدو یم سات شیخ محمد عبدالان بی نئی سر ات جوڑ تم وقت اس پرائم منسٹر اندرا گاندھی ست اور تم رٹ حکومت تم سات شاید لوگ اس تم سات یہ اس خبر شیخ محمد عبدالان کھو ٹھوکر اس تنگ کر اے چین مل ہسا کیا تمت کورمت ہے مل کور کیا تمت تمہ سانہ اس تیو ہوائے اس سوئی یہ بچہ دیا ون تمک جواب امس میج نوکری امس نہ کھان کلیئرنس دا پندہ اگست شتوہ جنوری انوک سا رٹ تھانن مز اے کیا چھو کرا امن دیو موقع نو زندگی بسر کرنو اگر کہ بچو غلطی کرمت اس پز این مول موج علاقہ زٹ کمیٹی اک بناوی تم روز نک ذمہ وار ترو کل تاکہ یم تہ کرن پن زندگی نو زندگی شروع یل سارنی نو زندگی شروع کرن چھ تمن کیا دمن اس نوجوان بچس وقت کس حکومتس پرزور اپیل کرا کہ یمن بچن یمن ایف آئی آر لگت چھ یا یم بچ نیبر باندھ چھ تمت یم گئی یل تراون کیاز جموں کشمیرس من اک تبدیلی ہن لہر وکنس چلان امنچ لہر چلان یہ یہ امن چھ لیڈرن ہند سی امن چھ لکن ہند سی مبارکبادی چھ بہت تہ دے خطر تھی مز گرمان بس الطاف صبس مبارکبادی دان کورکھ نہ اگر غلط چھس ونان ات برعکس کیا کورو یل پانچ اگست گو اڑیو نینو پنن پان گرن مز بند کرت اڑیو نینو پنن پان گرفتار کرت کہ ہوٹلن مز تھو بند اڑیو نینو